بلکہِ ونہٕ بہٕ ییٚمہِ سٹیج پٮ۪ٹھ اگر CID حضرات ییٚتہِ آسن، تِم کرن یِم الفاظ قلم بند اور تِم واتناون یِم الفاظ پننٮ۪ن اعلیٰ حکامن تام۔ وقتی طور چھِ اَسہِ گُزٲرِش کرٕنۍ، أسۍ کرو نمازِ منٛز ہُمِس سۭتۍ رٲبطہٕ، أسۍ تُلو پنٕنۍ اَتھٕ ہۄتہِ دربار، لیکن ییٚلہِ أسۍ زمینی حقائق وٕچھو، ییٚلہِ أسۍ زمینی سطحس پٮ۪ٹھ کتھ کرو، اَسہِ چھُ ییٚتہِ کِس گورنرس سۭتۍ تہِ ملاقات کرُن، اَسہِ چھُ تٔمِس یہِ معاملہٕ ونُن۔ مشتاق احمد ویری صٲب یا باقٕے علماء کرام، یِم چھِ امن پسند، یِہنٛدِ سۭتۍ چھُ امن، یِہنٛدِ سۭتۍ چھُ شانتی، یِہنٛدِ سۭتۍ چھُ بھائی چارہ، یِہنٛدِ سۭتۍ چھُ یتیٖمن، یِہنٛدِ سۭتۍ چھُ غریٖبن، یہِ چھُ سورُے ماحول پیٖسفُل بنان۔ تتھ چھِ یِہنٛز قیادت، تتھ اندر مولانا مشتاق احمد ویری صٲب بحیثیت صدر ضلع، یِہُنٛد تبلیغ، یِہُنٛد تقریر، یِہُنٛد تعمیٖری پہلو، یِم سٲری چیٖز چھِ أسۍ یژھان حکوٗمتس تام واتناوٕنۍ۔ اور أسۍ چھِ بالائی حکوٗمتس یہِ گُزٲرِش یژھان کرٕنۍ، ییٚتہِ کِس LGس تام یہِ پیغام یژھان واتناوُن، ییٚمہِ سٹیج کہِ حوالہٕ۔ اتھ کٔرۍتو نظرِ ثٲنی، اتھ بِہتو، اتھ وٕچھتو، أمِس سٲنِس محترمس کُس الزام آو دِنہٕ۔ اتھ بِہتو، تحقیق کٔرۍتو، پتہٕ کٔرۍتو أمۍ سٕنٛدۍ تقریر کلیکٹ، أمۍ سٕنٛدۍ تقاریر کٔرۍتو جمع۔ اتھ اندر چھُ امُن، اتھ اندر چھِ برادری، اتھ اندر چھُ غٲر مسلمن ہٕنٛدِ خٲطرٕ امنُک پیغام۔ کتہِ چھُ ویری صٲبن کوٚرمُت، یُس تۄہہِ باسیووٕ ترٛوٚش چھُ؟ اس لیے چھِ أسۍ ییٚمہِ سٹیج کہِ حوالہٕ گۄڈٕ ییٚتہِ کِس DC صٲبس مودبانہ گُزٲرِش کران۔ DC صٲب، ژٕ چھُکھ ییٚمہِ عیالُک زیُٹھ، اگر ژٕ عمرِ لۄکُٹ چھُکھ، لیکن عیالُک زیُٹھ دٔپِتھ گوٚو، ژٕ چھُکھ ڈسٹرکٹ لیولہِ ہُنٛد آفیسر، ژٕ چھُکھ ایڈمنسٹریٹر۔ SSP صٲبس گُزٲرِش کران، اگر چٲنِس عیالس اندر یِم پوش، یِم نِندٕ بٲنۍ انسان زٕ آز لبنہٕ چھِنہٕ یِوان، بحیثیت ذمہٕ دار، بحیثیت ییٚمہِ گریُک خاندار، بحیثیت ییٚمہِ ضلعُک خاندار، اتھ کر تہٕ تحقیق، یہِ واتناو تہٕ بالائی حکامن تام سٲنۍ صدا، سٲنۍ آواز۔ رب العالمینس چھِ أسۍ زارٕ پار کران، اے سانہِ رب العالمین، أسۍ چھِ زانان سون محترم مشتاق احمد ویری صٲب، یُس سیوٚد پٲٹھۍ اوس صدر ضلع، یُس سیوٚد پٲٹھۍ اوس خطیب محترم، أمِس چھُنہٕ، یعنی أسۍ اگر سیٲسی ونگ وٕچھو، اَندِ دہانہٕ چھُنہٕ نیران مخالفتُک پہلوٕے، بلکہِ چھُ ہمیشہِ ونان، یہِ چھُ آسان رٕتٮ۪ن الفاظن اندر عوامس تام، یہِ سورُے کٔرِو تُہۍ جمع، تہٕ أسۍ چھِ سیاست دانن، أسۍ چھِ ییٚتہِ کٮ۪ن ذمہٕ دارن، أسۍ چھِ LG صٲبس، أسۍ چھِ DC صٲبس، أسۍ چھِ SSP صٲبس گُزٲرِش کران، اتھ معاملس کٔرۍتو نظرِ ثٲنی، اتھ بِہتو، یُس تۄہہِ یہِ فٲصلہٕ نیوٗ، یہِ چھُ تُہنٛدِس حدِ اختیارس تام۔ یہِ ہیٚکِو تُہۍ کالعدم تہِ کٔرِتھ، یہِ ہیٚکِو تُہۍ پھٕٹرٲیِتھ تہِ۔ اَسہِ دیٖتو بیٚیہِ موقعہٕ، ییٚمہِ سٹیجہِ زیٖنت بنہِ ہن محترم مشتاق احمد ویری صٲب۔